السلام علیکم۔ آز چھِ أسۍ آمٕتۍ أکِس ناگَس پٮ۪ٹھ، یَتھ زَن ناو کِنۍ وَنان چھِ وہاب صٲبُن ناگ۔ یہِ ناگ چھُ وہاب صٲبنہِ کرامت سۭتۍ درٛامُت۔ ییٚلہِ زَن تِم ییٚتہِ عبادتہِ منٛز محو ٲسۍ آسان۔ یہِ ناگ چھُ کمٕے دوٗر آستانہِ شریٖف وہاب صٲبنہِ کھارٕ پٮ۪ٹھ، یُس زَن موٗجوٗد چھُ أکِس پامپرٕ کِس علاقَس منٛز، یَتھ زَن ناو کِنۍ وَنان چھِ کرٛوشار۔ یور چھِ آز تہِ واریاہ عقیٖدت مند یِوان، یِمن زَن خۄدا صٲبَن یَس تہٕ پَس چھَکھ دِژمٕژ تہٕ چھِکھ پَنٕنۍ سٲری جٲیِز حاجت نیران ییٚتٮ۪ن۔ 150 ؤری زیادٕ چھُ یَتھ ناگَس گوٚمُت تہٕ آز تہِ چھُ یہِ تِتھَے کٔنۍ اَتھ آب پَکان تہٕ نزدیٖکی گامہٕ وٲلۍ ییٚتِکۍ چھِ یہِ آب استعمال کران۔